اہل سنت یم اہل سنت کیا چھ اہل سنت اہل گئی ول سنت سنت ول سنت ول یم کم چھ مراد اہل سنت چھ ٹائم چھ ٹرم واریا اہل سنت یہ پچھ ون ول جماعت جماعت اچھ زمانہ اگو عام معنی اہل سنت یعنی سنی مقابل للروافض یس روافض مقابل چھ تم چھ ون اشنا ون چھ یت سنی سنی کی مسز ونا قبر پرستس تہ چھ ونان بینی موزس تہ چھ بینی موزس نت کافر تمس چھ ونان سنی گہ اس کت مقابل چھ کران استعمال یہ رافض مقابل گہ یہ اکھ معنی ٹھیک دویم معنی یزن چھ السنہ یعنی اہل سنت تم گہ تم الذين ياخذون سنه النبي صلى الله عليه وسلم النبي صلى الله عليه وسلم راتان في عقائدهم بين عقيدا اندر وعباداتهم بين عبادات اندر ومعاملاتهم بين المعاملات اندر يعني عقيده اندر راتان تم سنت النبي صلى الله عليه وسلم عبادات اندر تے کیا راتان سنت النبي صلى الله عليه وسلم معاملات اندر تے کیا راتان النبي صلى الله عليه وسلم سنت گیم چھ الجماعت کیا چھ مراد صحابہ ہن جماعت کیا نبی صلى الله عليه وسلم فرمو یل امت یہ 70 جماعت اندر تقسیم ون کوز بچ ناو کیا چھ تمن ناو کیا چھ تمن ناو ما انا علیہ واصحابی ناو چھ کا ناو ما چھ گیل نہ ناو چھ کہین تیل زن تہ تھا کا کہ ناو اگر تم ونن سلفی تھا ساریو نا اگر ون اہل حدیث تھا ساریو نا اگر اہل الاثر ونن سلیم تھا ون ناو تمو کیا ون تمو ون اختر کر رکھ پیمان اخ یہ ہے چھ مسئلہ ناو اسن کہ تہ حالس پر گڈن چیز کیا چھ پیمان تمو کور بہ ما انا علیہ الیوم یت پٹن بچھس کس کیا سنت دیم یت چھ سنت یت کافی سالم چھ فنا قران سنت قران سنت مگر ہکنا قران مزن بدعت کڑا قران مزن توحید ہکنا شرک کڑا توحید شنای وان اخ دوام بکڑ قران مزن ناٹ س وان سم تم کیا شنا درستی تم کو کت کا ٹھیک بیا اخ دوام ہی نہیں سن جے زکین گوت قران تو سنت یت چھ کافی نا القران والسنہ دیم ومنهج السلف سلف مراد گئی صحابہ صحابہ تابعین تا اتبع یمن ہند منهج یعنی یمو کت کن سمجھ بے فاہمی سلف کون چھ زیادہ بہتر منهج السلف یعنی یمو کت کن کوری قرآن سنت انڈرسٹینڈ سو چاہیس راتو تیسے کہنا تو اس قرآن سنت یہ ہوئی چھتو امنیش ونا اہل سنت والجماعت والجماعت کیا جاکہ ونے کیا جماعت کش مراد الجماعت صحابہ صحابہ ہن جماعت سمجھے دیوان جماعت صاحب گو امن اہل سنہ وال جماعت یم زن کمن مقابلہ چھ اہل بدعت مقابلہ تمنا وسو ون اہل بدعت وال ہوا اہل الاہوا خواہش پرست یہ جات من ون گو اہل سنت اوا سمجھ یمن ہند یم زن صحابہ ہند طریقہ اس پٹ پکن یمن ہند کیا چھ عقیدت اندر دین کن اصول اندر کم عقید چھ یمن